چھُو بوزان، نبی چھُم گواہ، اگر تِمن تہِ چھِ پتہ نبی سٕنٛز حیات کیٛاہ گٔے، نہ چھو تۄہہِ پتہ۔ قبرِ منٛز بنٛد گژھان، قبرِ منٛز چھُکھ دپان، قبرِ منٛز چھُ زِندٕ، قبرِ منٛز چھُ ابو جہل تہِ زِندٕ۔ بے عقلہٕ۔ ابو جہلے عذاب کھٮ۪وان وٕنکٮ۪س، سُہ کتہِ کھٮ۪وان؟ سُہ چھا زِندٕ کھٮ۪وان کِنہٕ موٗدمُت؟ نبی سُنٛد مقام چھُ گٹھاوان، نعوذ باللہ۔ پتہٕ چھُے نہٕ حیات کیٛاہ گوٚو۔ بہٕ چھُس کلیئر ونان، بے ادبی معاف۔ آدم زندہ ہے، حیات نہیں ہے۔ یاد رکھو، حیاتس کٔرِو تعریف مےٚ برونٛٹھ کنہِ۔ لۄکٕٹۍ لۄکٕٹۍ جوان درٛایوٕ تبلیغ کرنہِ، زٕ ژور کتاب چھِو پران، زٕ ژور تبلیغ چھِو یہِ حظ یہِ بوزان تہٕ پتہٕ چھِو دپان، أسۍ چھِ شاید کتھ تام پہنچس پٮ۪ٹھ۔ حضرت شیث، ایک ہی ذات آئی ہے، اس کا نام مصطفیٰ ہے۔ آپ کہیں گے کیوں؟ سنو، مصطفیٰ خود حیات ہے اور ان کے نعلین پاک کے تصدق سے 18,000 عالمین کا نظام چل رہا ہے۔ ارے، حیات اس کو کہتے ہیں جو خود بھی زندہ ہو اور اس کے نور سے 18,000 عالمین بھی زندہ ہو۔ اسلام آبادُک اکھ بوٚڑ عظیٖم عٲلِم، آز برونٛٹھ 40 ؤری کوٚر تٔمۍ اہل الحدیث برادری سۭتۍ مناظرٕ حیاتس پٮ۪ٹھ۔ تۄہہِ آسیو نہٕ بوٗزمُت کینٛہہ، جناب لس خان فدا رحمت اللہ تعالیٰ علیہ، یِم 1965 منٛز یِمو وصال کوٚر، یِمن مرشد اوس صوفی عبدالنبی، یِمو وصال کوٚر 1971 منٛز لاہور۔ یہِ اسلام آبادُک عالم، عظیٖم عالم، 40 ؤری برونٛٹھ، یِم گٔے جناب لس خان فدا صٲبس نِش، عرض کوٚرُکھ، حضرت، مناظرٕ چھُ کرُن اہل حدیث برادری سۭتۍ حیاتس پٮ۪ٹھ۔ جناب نبیَس متعلق گژھِ نہٕ بحث کرُن۔ ڈٔلمٕتۍ چھِو، پاگل چھِو گٔمٕتۍ۔ نبی پاکن متعلق چھِو بحث کران، پتہٕ چھِو نہٕ کُنِچ۔ یہِ نبی حیات چھُنہ حیات، بوٗزوا؟ بہٕ چھُس قسم ٲیِتھ ونان، یتھ مسجد منٛز یِہنٛدِ زبٲنۍ تُہۍ حیات چھِو بوزان، نبی چھُم گواہ، اگر تِمن تہِ چھِ پتہ نبی سٕنٛز حیات کیٛاہ گٔے، نہ چھو تۄہہِ پتہ۔ بہٕ اوسُس ونان منٛزٕ یِمن پننٮ۪ن دوستن، یہِ حظ یہِ کیٛاہ علمدارس چھےٚ ژارٕ حیات قبرِ منٛز؟ بہٕ اوسُکھ دپان، اگر علمدار قبرِ منٛزٕے چھُ حیات، نیٖرِو تیٚلہِ، تیٚلہِ چھُنہٕ مےٚ تٔمِس نِش گژھُن کینٛہہ۔ مےٚ کیٛاہ تٔمِس سۭتۍ کٲم تیٚلہِ؟ یہِ چھا حیات قبرِ منٛز بنٛد گژھان؟ قبرِ منٛز چھُکھ دپان، قبرِ منٛز چھُ زِندٕ، قبرِ منٛز چھُ ابو جہل تہِ زِندٕ۔ بے عقلہٕ۔ ابو جہلے عذاب کھٮ۪وان وٕنکٮ۪س، سُہ کتہِ کھٮ۪وان؟ سُہ چھا زِندٕ کھٮ۪وان کِنہٕ موٗدمُت؟ نبی سُنٛد مقام چھُ گٹھاوان، نعوذ باللہ۔ پتہٕ چھُے نہٕ حیات کیٛاہ گوٚو۔ بہٕ چھُس کلیئر ونان، بے ادبی معاف۔ آدم زندہ ہے، حیات نہیں ہے۔ یاد رکھو، حیاتس کٔرِو تعریف مےٚ برونٛٹھ کنہِ۔ لۄکٕٹۍ لۄکٕٹۍ جوان درٛایوٕ تبلیغ کرنہِ، زٕ ژور کتاب چھِو پران، زٕ ژور تبلیغ چھِو یہِ حظ یہِ بوزان تہٕ پتہٕ چھِو دپان، أسۍ چھِ شاید کتھ تام پہنچس پٮ۪ٹھ۔ حضرت شیث، حضرت جرجیس، حضرت نوح، حضرت ابراہیم، حضرت اسحاق، حضرت اسماعیل، حضرت یوسف، حضرت یعقوب، حضرت داؤد، حضرت سلیمان، حضرت زکریا، حضرت یحییٰ، حضرت ایوب، حضرت موسیٰ، حضرت عیسیٰ علیہم الصلوۃ والسلام۔ جوانو سنو، ہر ایک پیغمبر، ہاں، زندہ ہے، ہر ایک فرشتہ زندہ ہے۔ جو میں نے حیات کو سمجھا ہے، میں نے نہیں، جو مجھے حضرت امیر کبیر نے سمجھایا ہے، جو مجھے علمدار ملک کشمیر نے سکھایا ہے، اور جو حیات میں مانتا ہوں، ہر پیغمبر زندہ ہے، حیات نہیں، ہر فرشتہ زندہ ہے، حیات نہیں، ہر ولی زندہ ہے، حیات نہیں۔ تُہۍ دٔپِو، زندٕ کیٛاہ گوٚو تہٕ حیات کیٛاہ گوٚو؟ یِہوٚے تہِ چھُ مسلہٕ۔ تُہۍ دٔپِو، حیاتس چھُ ترجمہٕ زندٕ، ہوٗن تہِ چھُ زندٕ۔ چھا؟ کتھ کٔرِو۔ ہر ایک زندہ تو ہو سکتا ہے، حیات نہیں ہو سکتا ہے۔ حیات ایک ہی ذات آئی ہے، اس کا نام مصطفیٰ ہے۔ آپ کہیں گے کیوں؟ سنو، مصطفیٰ خود حیات ہے اور ان کے نعلین پاک کے تصدق سے 18,000 عالمین کا نظام چل رہا ہے۔ ارے، حیات اس کو کہتے ہیں جو خود بھی زندہ ہو اور اس کے نور سے 18,000 عالمین بھی زندہ ہو۔ اسلام آبادُک اکھ بوٚڑ عظیٖم عٲلِم، از برونٛٹھ 40 ؤری کوٚر تٔمۍ اہل الحدیث برادری سۭتۍ مناظرٕ حیاتس پٮ۪ٹھ۔ تۄہہِ آسیو نہٕ بوٗزمُت کینٛہہ، جناب لس خان فدا رحمت اللہ تعالیٰ علیہ، یِم 1965 منٛز یِمو وصال کوٚر، یِمن مرشد اوس صوفی عبدالنبی، یِمو وصال کوٚر 1971 منٛز لاہور۔ یہِ اسلام آبادُک عالم، عظیٖم عالم، 40 ؤری برونٛٹھ، یِم گٔے جناب لس خان فدا صٲبس نِش، عرض کوٚرُکھ، حضرت، مناظرٕ چھُ کرُن اہل حدیث برادری سۭتۍ حیاتس پٮ۪ٹھ۔ جناب لس خان فداہن فرموو أمِس عٲلمس، تُہۍ کتھ چھِو حیات ونان؟ سبحان اللہ۔ أمۍ کوٚرُس عرض، حضرت، أسۍ حض چھِ ونان روضے پاکس منٛز چھُ حضور زندٕ۔ أمۍ فرمونس واپس جناب لس خان فداہن رحمت اللہ علیہ، فرمونس، ادٕ تُہۍ چھِو ٹھیٖک، تُہۍ زیٖنِو، تۄہہِ میلوٕ فتح، نیٖرِو۔ یہِ عالم ووٚتھ تہٕ درٛاو۔ لس خان فداہس کوٚر پننیو طٲلبو عرض، عرض کوٚرُس، حضرت، تۄہہِ کیٛاہ فرموو أمِس، تُہۍ چھِو ٹھیٖک؟ تۄہہِ کیٛاہ فرموو أمِس؟ تُہۍ چھِو ٹھیٖک۔ أمۍ کیٛاہ ووٚن؟ یہِ حیات گوٚو روضے پاکس منٛز چھِ زِندٕ۔ یہِ پانہٕ چھُ بے ادب۔ یہِ چھُ پانہٕ، یہِ کیٛاہ کرِ اہل حدیثن سۭتۍ مناظرٕ؟ أمِس چھَنہ پتہٕے حیات کتھ چھِ ونان؟ جناب لس خان فداہن فرمونکھ، گوٚبریا، ژھۄپہٕ کٔرِو۔ اگر بہٕ أمِس ونہٕ ہا حیات کتھ چھِ ونان، یہِ کتہِ وتھِ ہا تھوٚد پتہٕ؟ ڈٔلۍمٕتۍ لونڈٕ، ورق کٔژ تام پران، دربدر گٔمٕتۍ، پتہٕ چھُو ژھٕنان تۄہہِ تہِ دربدر کٔرِتھ۔ دۄہس چھُو تُلناوان گردا، وۄٹہٕ چھُو تُلناوان، شامس چھُو تھکان، کران چھُو نِندرا، صُبحس چھُو وۄتھان 10 بجہِ پتہٕ نِندرِ، پتہٕ چھُو نَیہِ ؤری بیٚیہِ کران اجتماع۔ او کیٛاہ؟ حوصلہ گوٚژھ نا آسُن کینٛہہ۔ تَلہ کتھ کر۔ سمجھ آوا؟ ییٚلہِ ژےٚ راے آسی، ژٕ چھُکھ یہِ حظ یہِ پانے شاہ کھالان تہٕ والان۔ اتھ چھُ کنیکشن چٲنِس شاہس تہِ سُے، میٲنِس تہِ سُے۔ تُہۍ چھِوا ییٚتہِ؟ تَمے گژھِ نہٕ تُہُنٛد نبی پاکن متعلق بحث کرُن۔ نہ، تتٮ۪ن مانہو بہٕ تُہی بے ادب۔ تُہی مانہو بہٕ تتٮ۪ن بے ادب۔ یہِ چھُ یِمن آسان گرماوُن گام، بۄکھلاٹ آسان اَنٕنۍ، پران اورُک یورُک۔ تۄہہِ چھا توجہ؟ کانسیپچُول کلیرٹی گٔے بدل۔